ماجو ہمشیرو، تۄہہِ دیُت اسلامن عزت، تۄہہِ دیُت اسلامن وقار۔ تۄہہِ ٲسۍ لُکھ منحوس سمجھان، تۄہہِ ٲسۍ لُکھ زِندَے کران دفن۔ لُکھ ٲسۍ دپان تمام بُرٲیین ہٕنٛز جڑ چھِ یِہے زٔنۍ۔ مگر تۄہہِ دیُت وقار اسلامن تہٕ پیغمبر اسلام جناب محمد رسول اللہ صلی اللہ علیہ وسلمن۔ پننِس اتھ وقارس کٔرِو رٲچھ، پننِس عزتس کٔرِو رٲچھ، پننِس عفتس کٔرِو رٲچھ، پننِس عصمتس کٔرِو رٲچھ۔ اسلامن دیُتوٕ احترام، اسلامن دیُتوٕ عزت، کورٮ۪ن دیُت اسلامن عزت تہٕ وقار۔ کوٗر ٲس منحوس یِوان سمجھنہٕ، اسلامن دیُتُس تھزر تہٕ اسلامن دیُتُس تھزر بجر۔ یہِ چھِ الگ کتھ، کورِ تُجا پتہٕ پننِس عزتس رٲچھ کرٕنۍ کِنہٕ، سۄ چھِ الگ کتھ۔ اتھ چھُ ونان مشتاق کشمیری، کران حیہس چھِ ہاے مٔتھۍ مٔتھۍ یہِ کوٗر قومٕچ بٕتھِ سیٲہی۔ ژٕ پانہٕ پننیو اتھو کھنان چھُکھ شرافتس کِژھ قبر جوانو۔ بدل بیانا، بدل زبانا، ژےٚ کور کُن چھُے سخر جوانو۔ وۄنۍ کرہون نہٕ اُمتٕچ کوڑُے ہوت بلیم کینٛہہ، أسۍ تہِ چھِنہٕ پتھ مرد حضرات۔ اللہ کٔرِ کٔرِ ژٕ رچھنامُت، خدا رسولے خدا مٔشِتھ گوٚو۔ یہِ دیٖن چھُ اَسہِ یِمنٕے مجالسن منٛز یاد پٮ۪وان۔ یہِ دیٖن چھُ ییٚتہِ محدوٗد اَسہِ تھوٚمُت وۄنۍ مسجد تام۔ أسۍ چھِنہٕ انڈیویجول لایفہِ منٛز دیٖنس جاے دِنہٕ خٲطرٕ تیار۔ انفرٲدی زندگی منٛز، اجتمٲعی زندگی منٛز چھِنہٕ أسۍ دیٖنس جاے دِنہٕ خٲطرٕ تیار۔ أسۍ چھِنہٕ دیٖنس جاے دِنہٕ خٲطرٕ تیار۔ اوے ونان مشتاق کشمیری، اللہ کٔرِ کٔرِ ژٕ رچھنامُت، خدا رسولے خدا مٔشِتھ گوٚو۔ یہِ کٔمۍ ژےٚ ترٛووُے محبت ژھٮ۪ن، یہِ کٔمۍ ژٕ چووُکھ زہر جوانو۔ پنُن پان چھِ پرٛزناونٕچ ضروٗرت۔ أسۍ کٔمۍ سٕنٛدۍ اُمتی؟ اَسہِ کٕم وٲرِث؟ ابو بکر صدیق، سیدنا عمر ابن الخطاب، سیدنا عثمان غنی ذی النورین رضی اللہ تعالیٰ، سیدنا علی ابن ابی طالب رضی اللہ تعالیٰ۔ یِم چھِ وٲرِث سٲنۍ۔ مگر اَسہِ کیٛاہ روو اَسہِ مُسلمانن؟ ژٕ پانہٕ پننیو اتھو کھنان چھُکھ شرافتس کِژھ قبر جوانو۔ پنُن پان چھِ پرٛزناونٕچ ضروٗرت۔ پنُن پان چھِ پرٛزناونٕچ ضروٗرت۔ ژےٚ چھے پتہ ژٕ کُس؟ ژٕ حرمِ کعبُک نثار اوسُکھ، شکار سپدُکھ شراب وانُک۔ حالت چھا حض یِہے؟ یِہے چھِ سٲنۍ حالت۔ اَسہِ مٔشرو پنٕنۍ میراث، اَسہِ مٔشرو اسلام، اَسہِ مٔشرو فرمانِ مبارک جناب محمد رسول اللہ۔ ژٕ حرمِ کعبُک نثار اوسُکھ، شکار سپدُکھ شراب وانُک۔ اللہ کٔرِنَے نصیب چشمن مشیدِ اندر سحر جوانو۔ ژےٚ چھے پتہ ژےٚ کیٛاہ حالت چھتھ پانس بنٲومٕژ؟ گُمان چٲنِس گرس وٕچھِتھ چھُم گژھان شاید یہِ آسہِ مندر۔ گُمان چٲنِس گرس وٕچھِتھ چھُم گژھان شاید یہِ آسہِ مندر۔ ولا ژٕ شکلو تہٕ مورژٕے چھُکھ مکان کُٹھِ دارِ بر جوانو۔ رۄبا یتھ جماعتس کر ہدایت، حاضرینن ہدایت، غائبینن ہدایت، یور یِنہٕ والٮ۪ن کر ہدایت، یور نہ یِنہٕ والٮ۪ن کر ہدایت۔ آمین یا رب العالمین۔